علیکم بچو اس پرو آسف میجم اوزن کشور سون موضوع چلد آخ پر چیخت اشی لیسن پرمود بکارو اس آز امیو ریوژن ستار پیتایو کتای پر نظر بپرناو لیه شورا جون زساس پانس ایسوی اشوک جی آداب دای بوزین وارکار اسو مے گئی ونی پور زرے یور آمتس آت واتی آئیم نا چیت لیکنس اوتر وز چان چیت تو بگوز کھجل آز اس چھٹی تو لچمائی یہ چیت لداخ چو کوہستانی علاق یت چی پرات کان چیز آخ اسن کھات خوبصورت کد چھوٹ امبر چونٹھی گول بوت کری روایتی پوشاک لگی تو ہول گنڈ لوک چھ زیادہ مر من یت علاقس من چھ لوک بود مت مانن وی یمن چھ بود ونان یم چھ مہاتما گوتم بود سندس ون متس تو ہائی متس طریقس پہ عبادت کران یت چھ بود متچ تعلیم دین والین ہند خاطر جائے جائے خانقاہ موجود یمن خان خان چھ تم گمپا ونان اس ہیکو یمن وہار تہ ونت یم گمپا چھ پنوی مانہ چترو موکھ سرسے دنیاس مز مشہور آز ونائی بہ کینچن گمپن متعلق کی کت شائی گمپا یہ گمپا چھ لہ پہ شرہ کلومیٹر دور اکس بالس پہ یہ اوس لداخک مشہور پادشاہ دیرن نام کیالن بنانومت اتچ مہاتما گوتم بود سن ژتجی گوتم بود سن ژتجی فٹ تھود شاندار پتل ات پتلس چھ کلہ اٹ فٹ کھول یہ پتل چھ لائی تو ترامو رلیت بناونا آمت پیٹھ چھس موٹ سن کرز کرت ات پیٹھ چھ چاند ہند تہ کھارن آمت تو پت سرسے پتلس موٹ سن کرز کرن آمت پتلس چھ تاجس پیٹھ دیوتہن تو دیون ہند تصویر کھنت شائی جائے چھ اخ مر مز مسجد تہ یت متعلق وننے یوان چھ زی یہ اس حضرت امیر کبیر میر سید علی ہمدانی صبن بنان مز بچو آز چیزن سٹھا صبح پرو اس ایمبلینس نش بیڑ.